پننِس ناوس پٮ۪ٹھ درود صلوات نیاز۔ بہتر تِمے یِہوے۔ دۄہے کہِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم ممبرس پٮ۪ٹھ تشریف تھٲوِتھ، صحابین جماعت چھِ أنٛدۍ أنٛدۍ بِہِتھ۔ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان لُکن کُنتھ، دپان چھِس، اے لُکو، صدقہٕ دِیِو، اے لُکو، صدقہٕ دِیِو۔ صحابی چھِ عرض کران، یا حضرت، أسۍ ہے صدقہٕ چھِ دِوان، اَسہِ کُس صدقہٕ چھُ دیُن؟ دوٚپنکھ، زبٲنۍ ہُنٛد صدقہٕ دِیِو۔ صحابیو کوٚر عرض، اَسہِ ؤنۍتو حضرت، یہِ زبٲنۍ ہُنٛد صدقہٕ کِتھ پٲٹھۍ دِمو أسۍ؟ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان، دپان چھُکھ، مےٚ تہٕ میٲنِس آلس پٮ۪ٹھ گژھِ درود صلوات کرُن نیاز۔ اللهم صل على محمد وآل محمد۔ اَسہِ چھِ گژھان گال یہِ صلوات تہِ پرٕنۍ۔ تیوٗتاہ اجر چھُ اَتھ، تیوٗتاہ اجر چھُ اَتھ صلوات پرنس۔ ووٚنمو زُو پنُن، خۄدا تعالیٰ کٔرنو مےٚ سان یِم زیارت کرٕنۍ قبوٗل۔ وۄنۍ گژھم وقت بیدار، اَژٕ شاہ صٲب سرکار۔ وۄنۍ گژھم وقت بیدار، اَژٕ شاہ برابر تِم حٲضِری۔ مصنف ونان، دپان محبوب، کیازِ اَسہِ چھِنہ اُمید ییٚمے دٲیرٕ۔ انشاءاللہ، انشاءاللہ، ییٚمے دٲیرٕ کہِ بعد کرِ اَسہِ سانٮ۪ن گۄنہن گُزران۔ آمین۔ وۄنۍ گژھم وقت بیدار، اَژٕ شاہ صٲب سرکار۔ وۄنۍ گژھم وقت بیدار، اَژٕ شاہ۔ برابر۔ یِم حٲضِری۔ محمد وآل محمد۔ دپان محبوب، بہٕ چھُس صفرِ شاہکار نمکار، چھُم یہِ دربار پیٖر در پیٖر۔ پتھر از کتھ ونان۔ مےٚ اوس مول علی بٹ جنتی، علی بٹ جنتیَس اوس مول احمد بٹ جنتی، احمد بٹ جنتیَس اوس جواد بٹ جنتی۔ یہِ پیٖر چھِ پکان، انشاءاللہ یہِ تھاوو زِندٕ تِتھے پٲٹھۍ یِتھ پٲٹھۍ یِمو پرٛانیو تھوٚومُت۔ مگر وۄنۍ دِمو زُو پنُن مٲرِتھ پتہٕ سان۔ دپان محبو، وٕچھتو کم گٔے دوستدار چانہِ ساتہٕ۔ شاہ صٲب۔ تِمن سرو وۄنۍ دِ زِ۔ دپان محبو، اوس مردا دیندار کوٚرمُت محرمس اندر اوس کران محرمس۔ دپان حض، دیندار اوس مردا۔ أمۍ اوس نظر تھوٚومُت، قدیٖم اوس یہِ کران۔ دپان اتھ پننِس مکانس منٛز۔ أتھی ٲسۍ مرثی کران۔ ٲس کٔتِتھٕے سمان جماعتھا، مومنن ہٕنٛز جماعت۔ رتھا پران مرثی، اوٚش کنہِ ہارا رتھا۔ آمُت خاص امام حسینٕنۍ ناو ژور آمہٕ دپان حض، مومنن ہٕنٛز جماعتھا ٲس تٔتی سمان، تٔتی ٲسۍ پننِس آغس تٲجی دٲری لاگان۔ دپان محبو، یِژھ ٲسٕکھ آغہٕ سٕنٛز ماے، یِژھ ٲسٕکھ آغہٕ سٕنٛز ماے۔ تھاوان زٕ دوستدار تہٕ دوستدار باے پتھر بٔدین۔ دپان حض، یِژھ أمِس گرٕ واجٮ۪ن ٲس، تیُتھ اوس یہِ گرٕ وول۔ دپان حض، یِم ٲسۍ آسان استاد یِمن ہٕنٛز خدمت کران، یِم اور ٲسۍ یِوان مرثی پرنہِ۔ دپان محبو، یِژھ ٲسٕکھ آغہٕ سٕنٛز دوستدار تہٕ دوستدار باے پتھر بٔدین۔ کم فریاد ٲسۍ یِم دوستدار دِوان؟ دپان محبو، بوٗزۍ امام حسینٕنۍ نوجوان آوس وٕچھان۔ یا محبوس نعمت۔ دپان محبوب موٗد امام حسینس علی اصغر گوٚو۔ شربت چاوان ہے، تُہنٛدے ناو۔ دپان خدایا۔ وٕچھان آبس موٗد ارداوُر علی اکبر۔ رنگ رنگ چھِ یِمن آسان یِم کران، شربت چھِ چاوان، نعمت چھِ کھاوان۔ دپان محبوب مُدتھا یِتھے پٲٹھۍ رووُکھ۔ ہاے ہاے دُنیا بلا ہاوان۔ کیٛاہ، کیٛاہ؟ مےٚ کوٚر گۄڈَے عرض مُختصر۔ دَپان حض، کیٛاہ کیٛاہ چھُ یہِ دُنیا ہاوان؟ أتی چھُ آسان بادشاہ، أتی چھُ آسان گدا۔ دَپان حض، ییٚلہِ نظر ووتُس، قدیٖم نظر اوس کران، ییٚلہِ نزدیٖک ووتُس، دَپان حض، یہِ چھُ تھوٚمُت بیکار۔ زون گوٚو، مُختصر چھُس کران۔ دَپان حض، یہِ چھُنہٕ راتھ دۄہ چھُنہٕ یہِ گرِ نیران کِہیٖنۍ۔ دَپان حض، یہِ چھُ أتھۍ فِکرِ منٛز۔ دَپان، خدایا، چھُ نظر قدیٖم سَمن مومِن، تِمن نِش بُتھ دِمہٕ کیٛاہ؟ دَپان حض، دُعا چھُ منٛگان، بتہٕ مازٕ چھاوتم خدایا۔ دَپان حض، ژےٚ تھوٚوُتھ مےٚ از تام عزت، بہٕ اوسُس امام حسینس لاگان تٲجی دار، مگر میانہِ خدایہِ، بہٕ چھُس وۄنۍ کۄنٛجہِ کڑان۔ تانۍ آیس عاشق، دوٚپنس، میانہِ گرٕ، ژٕ کیٛازِ چھُکھ یوٗت لاچار گوٚمُت؟ دوٚپنس، نظر چھُ قدیٖم سَمن مومِن، تِمن نِش کیٛاہ بُتھ دِمہٕ؟ دوٚپنس، میانہِ گرو، أسۍ ہاو چھِ وُنہِ دُنیا دار۔ چھُم کُنُے گبر عبداللہ، فی سبیل اللہ قدمن کروس نیازا۔ دپان حض، ییٚمہِ ساتن أمۍ گرٕ واجنہِ یہِ ووٚن، دپان حض، ہُہ چھُس ہورٕ وٕچھان، پنُن خاندار چھُ أمِس گرٕ واجنہِ وٕچھان۔ ووٚدنس ما کرو تٲجی دار لگیاو۔ تَتھ چھَس پنٕنۍ آسہِ وَنان۔ دوٚپنَس کرو سُہ فدا علی۔ پنٕنۍ آشینۍ چھَس یہِ وَنان، دوٚپنَس، میٛانہِ گرٕ یِوان یِتھِ وقتہٕ ماجن گبر بکار، نِن اَتھٕ رٔٹِتھ منٛزٕ بازار، کٕنُن تِہنٛدِ خٲطرٕ۔ دَپان حض، یام تہِ پانہٕ ؤنۍ ٲسۍ یہِ گُفتگوٗ کران، دَپان تانۍ ژاو ہُہ جوان بَرٕ اَندٕ، نٮ۪برٕ چھُ یہِ بوزان یِہُنٛد یہِ گُفتگوٗ۔ دَپان حض، ییٚلہِ بارٕ مُژروو، ہُمِس ووٚن آشینۍ ژھۄپہٕ کر۔ دَپان حض، یہِ جوان چھُ کران عرض، دَپان چھُس، میٛانہِ بابا، کوٚروٕ کیٛازِ بس کلام؟ بہٕ چھُس نا تِہُنٛد غلام۔ بہٕ چھُس نا تِہُنٛد نا کرو۔ دَپان چھُس، میٛانہِ بابہٕ، کٔرِو بسم اللہ، چھُسمو بہٕ حٲضِر۔ مُختصر چھُس کران، ژٕ وَنتو مرژٕ چھُس ترٛاوان۔ دَپان حض، تانٮ۪تھ کوٚر أمۍ گرٕ واجنہِ عرض، دوٚپنَس، میٛانہِ گرو، نِن ژٕ یِہوٚے پَنُن پُتُر، أسۍ چھِ وُنہِ دُنیا دار۔ دَپان حض، کٔرِہَس شان کونٛکلَن، لٲگِہَس مٲنٛزا، گوٚنٛڈہَس نوٚو لِباسے۔ یہِ بوٗزِتھ تُہُنٛد کلام، اسلم ؤنۍزیو سیوٚدُے۔ سُہ نیک آسو۔ وۄنۍ نوٗرِ دیٖدس غسلا، گرمہٕ آبہٕ سۭتۍ غسلا۔ کٔرِنس شان کوکلن، لاجنس مٲنٛزا لباسے، گوٚنٛڈنس نوٚو لباس۔ دپان حض، مٲنٛز لٲجہس، سنٛد لوگہس۔ دپان حض، نوٚو لباس لوگہس تہٕ درٛاے۔ ادٕ یتھ لاسُن کٔڑِتھ کمرا، ہٮ۪تھ نوٗرِ دیٖد ہمرا، پننہِ شہرٕ گٔے نیران۔ آس دوٗرے اکھ صحرا، تتھ نزدیٖک نہٕ کانٛہہ شہرا۔ وٕچھُکھ دوٗرے۔ دپان حض، صحرا آس بٕتھِ، اتھ نزدیٖک اوس نہٕ کانٛہہ شہرا۔ تامتھ کیٛاہ چھُ یہِ وٕچھان؟ تامتھ دوٗرے وٕچھُن اکھ نوٗرا، پرزٕنووُن تہٕ بُزرگوارا، وارا یِوان۔ وٲتۍ نزدیٖک، کوٚرہس خطابا، آ کتہِ با گژھکھ کوٚت با، مختصر کر بیان۔ یہِ نوٗر چھُ أمِس ونان، یہِ سوال چھُ أمِس ونان۔ دپان چھُس، ژٕ کر مختصر بیان، ژٕ کتہِ آکھ، ژےٚ کوٚت چھُے گژھُن؟ پنُن ماجرٕ سورُے ؤنِتھ چھُ یہِ ونان أمِس، دپان چھُس، مےٚ چھُ امامس لاگُن تٲجی دار، مگر بہٕ چھُس بیکار، مےٚ چھُ کٕنُن یہِ اولاد۔ دپان چھُس، وَن سا کیٛاہ چھُ أمِس قۭمتھ؟ دپان حض، یہِ چھُس دپان، مےٚ چھِ لگان 500 دینار، تیُتُے چھُ مےٚ أمِس قۭمتھ۔ دپان حض، یُتھُے أمۍ یِم 500 دینار کٔڑۍ، یِم رٔٹۍ أمۍ صاحبِ مٲلکن رٔٹۍ یِم 500 دینار تہٕ درٛاو۔ دپان حض، اوس أتھۍ فِکرِ اندر یٔژ بے قرار، اوس ودان زار زار، یوٚتام ووت پنُن گرٕ۔ دپان حض، ییٚلہِ بَرٕ ژاو، تام آیس آشینۍ۔ دوٚپنس، کیٛاہ؟ دوٚپُن، کھنہٕ میون جگر پار، آس مول برابر۔ دپان حض، دوٚپنس، بہٕ کیٛاہ ونے، سُہ کیُتھ بختوار، گژھوُنُے سوزٮ۪س خریٖدار، خالقِ اکبر۔ دپان حض، ییٚلہِ یِم پٔترٕ موج بوزان چھِ، پٔترٕ ماجہِ چھِ گژھان وسوسہٕ تٔمِس۔ دوٚپُن، پانو وَلہٕ سا وۄنۍ کَتہِ ژھانٛڈان کیٛاہ چھِ کران؟ کٔرِتھ سلام، دَپہِ، یا ابا عبداللہ، کوٚرمَے فدا، نظر قبول تھٲیزِ۔ گرم چھُو درٛامٕتۍ۔ خداے سٲنۍ زیارت کرٕنۍ کٔرزِ نصیب، صاحبِ نظر سٕنٛز نظر کٔرزِ قبول، سانٮ۪ن گۄنہن کٔرزِ گُزران۔ خدایا شفیع چھُے مولا مشکل کشا امیر المومنین علیہ الصلوۃ والسلام۔ پرٛٮ۪تھ کٲنٛسہِ تہِ مُشکلن کٔرزِ سانٮ۪ن مُشکلن سان حل مُشکلی۔ میانہِ بڑِ خداے شفیع چھُے بیمارِ کربلا علیہ الصلوۃ والسلام۔ پرٛٮ۪تھ کٲنٛسہِ تہِ بیمارن کٔرزِ شفایہِ کُلی عطا۔ ییٚمۍ ییٚمۍ بنٛدن مےٚ ذٔریعہٕ مےٚ نابکارس التماس دعا کوٚر۔ یا یتھ مجلسس منٛز یُس تہِ بیمار یا بیمار دار چھُ، شفیع چھُے سُے حضرت عباس علیہ الصلوۃ والسلام۔ پرٛٮ۪تھ کٲنٛسہِ تہِ بیمارن کٔرزِ شفایہِ کُلی عطا۔ سلام چھِ کران پننِس آقس، دپان چھس، یا ابا عبداللہ، کوٚرمَے فدا عبداللہ، قبول تھٲیزٮ۪م نظر۔ تان کیٛاہ چھُ سپدان؟ تان گوکھ بَرٕ پٮ۪ٹھ صدا باز۔ لٔگۍ دۄنوَے کَرٕنۍ اضطراب۔ دوٚپُکھ، ژٔلِتھ آو ما اوٚن نہ تلوار۔ تِمن پرٛانٮ۪ن ؤلٮ۪ن پننہِ رحمت سۭتۍ، تِم ٲسۍ اَمے آیہِ پران أمِس۔ مگر پتہٕ بدلیو یتھ، یتھ آو دب۔ وٕنکیٚس چھِ ونان علی نجار، یعنی ذاکر علی محمد، دپان أسۍ چھِ پران اَمے آیہِ۔ خبر یتھ ما آسہِ نوٚو لوگمُت کینٛہہ، یتھ ما آسہِ پرٛون لوگمُت۔ مےٚ پیٚیہِ تِم جنتی یاد یِم یتھ پران۔ تِم ٲسۍ اَمے آیہِ ٲسۍ تِم پران۔ کیٛاہ ونان یہِ صاحبِ کلام؟ دپان، دوٚپنس بابو، ژٔلِتھ کِتھ یِمہٕ ہا، کیٛاہ ژےٚ پرزنوتھ نا آگٔڑیو۔ أکِس أکِس جوانس چھُ آرام، اکھ اکھ نٲر کڑان سٲری، کیٛازِ وٮ۪ل کران ونو یہِ بِسنہٕ زٕ ترٛےٚ۔ دوٚپنس میانہِ بابو، ژٔلِتھ۔ لۄکٹٮ۪ن دوستن۔ دوٚپنس، میانہِ بابو، ژٔلِو تہٕ۔ یُس برونٛہہ برونٛہہ اوس بُزرگ وار، سُے گوٚو شوہ نامدار آمُت پانے۔ حضرت عباس علیہ الصلوۃ والسلام ترٛاوو پنٕنۍ یِم حاجت برونٛٹھ۔ کیٛاہ سانٮ۪ن حاجتن کتہِ حاجت رَوٲیی؟ دوٚپنس، میانہِ بابو، ییٚمۍ ژےٚ دِژ نَے دیار، سُے گوٚو کربلُک آبدار۔ صلی اللہ علیک یا مولانا۔ خدایا سون پرُن سمجھ۔